السلام علیکم۔ گرٕ آو پوٚژھ تہٕ تٔمِس دیُت مےٚ یہِ دانہِ ول پلاو بنٲیِتھ، واریاہ مزٕدار، تہٕ تٔمِس تہِ کھوٚت یہِ واریاہ پسنٛد۔ دانہِ ول پلاو کوٚر مےٚ کٔژن تام مِنٹنٕے تیار تہٕ تھووُم پٔژھِس برٛونٛہہ کنہِ۔ پٔژھِس آو یہِ پسنٛد تہِ تہٕ کٔرِن تعٲریٖف تہِ۔ پٔکِو ہاوو بہٕ تۄہہِ کِتھ کٔنۍ بنوو مےٚ یہِ۔ مےٚ نیوٗ یہِ بوٚڑ ہیوٗ بانہٕ تہٕ یتھ منٛز ترٛٲے مےٚ یِم 2 کپ باسمت۔ یہِ چھُ زگ باسمت، یہِ بنیوٕ تۄہہِ بازرٕ کُنہِ تہِ جایہِ۔ بازرٕ چھِ قٕسمہٕ وٲرۍ باسمت یِوان کٕننہٕ، تہٕ یہِ زگ باسمت تہِ چھِ اکھ قٕسم، تہٕ اتھ چھِ واریاہ اصل پلاو بنان۔ بہٕ چھُس زیادٕ پہم انان یِہے زگ باسمت، یہِ چھِ یَلہٕ کٕنان، بیٚیہِ چھِ یہِ سستہٕ تہِ۔ تہٕ یتھ کڑِ مےٚ آبہٕ گرٛاے اکھ زٕ تہٕ تھوٚو مےٚ یہِ 15 مِنٹن وزناونہٕ باپتھ۔ تہٕ یپٲرۍ ٲس مےٚ کینٛہہ دانہِ ول ہُریمٕژ، تہٕ ماجہِ ووٚنُم کہِ یہِ گژھِ وۄنۍ خراب، اتھ کر تہٕ کینٛہہ۔ تہٕ مےٚ سوٗنٛچ کہِ اتھ بناوو أسۍ پلاو۔ دانہِ ول تھٲو مےٚ گۄڈٕنٮ۪تھ ژٲرِتھ کٔرِتھ، پتہٕ کٔڑمَس آبہٕ گرٛاے اکھ زٕ تہٕ ترٛٲوٕم یتھ مِکسی جارس منٛز، تہٕ مِکسر گرٛاینڈر استعمال کٔرِتھ بناوو أسۍ یتھ پیسٹ۔ وٕچھِو حظ، یتھ بنیو وۄنۍ یہِ پیسٹ، تہٕ وۄنۍ لاگو أسۍ پلاو بناوُن۔ تہٕ مےٚ زول گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ بانہٕ، تہٕ یتھ منٛز ترٛاوٕ بہٕ گٮ۪و۔ ییٚتٮ۪ن چھُس بہٕ کران یہِ صاف گرکُلی گٮ۪و استعمال، یِم کٔرۍ مےٚ یتھ 3 بٔڑۍ چمچہٕ استعمال۔ تہٕ گٮ۪و کُمبلِتھ ترٛاوٕ بہٕ یتھ یِم تیز پتہٕ زٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ اوٚڑ چمچہٕ یتھ زیُر۔ مےٚ چھُ تھوٚومُت زیچھرٕ سان اکھ ٹماٹر کترٲیِتھ، تہٕ یہِ ٹماٹر ترٛوو مےٚ ییٚتھۍ گٮ۪وس منٛزٕے، تہٕ اتھ دِمو أسۍ ہلکہٕ تٔلِنۍ کینٛژن سیکنڈن۔ أسۍ ہٮ۪کو یتھ ییٚتٮ۪ن زیچھرٕ سان گنڈٕ اکھ تہِ نِکرٲیِتھ تہٕ سُہ ترٛٲیِتھ، مگر گنڈٕ ترٛوو نہٕ مےٚ ییٚتٮ۪ن کینٛہہ۔ تہٕ یتھ تٔلِنۍ لٔگِتھ ترٛاوٕ بہٕ وۄنۍ یتھ باقٕے چیٖز۔ بہٕ ترٛاوٕ یتھ یہِ پیسٹ یُس اسہِ بنوو یتھ دانہِ ولس۔ جارس چھُ دانہِ ول لٲرِتھ، اتھ ترٛوو مےٚ آبہٕ قطرٕ تہٕ یہِ تہِ ترٛوو مےٚ اتھ اوٗرۍ۔ تہٕ یتھ دانہِ ولس دِمو أسۍ ییٚتہِ گٮ۪وس منٛزٕے وۄنۍ تٔلِنۍ۔ تہٕ یہِ کرہون أسۍ پوٗرٕ تیار۔ یہِ تلہون أسۍ تیُت کال، یوٗت کال نہٕ وۄنۍ یتھ یہِ ایکسٹرا آب شرٛوپہِ۔ تہٕ وۄنۍ ترٛاوو أسۍ یتھ نُنہٕ چمچہٕ اکھ اوٗرۍ، زیادٕ نوٗن ترٛاوہوس نہٕ کینٛہہ۔ بیٚیہِ ترٛاوہوس یہِ پلاو مسالہٕ، یِم ترٛٲے مےٚ اتھ زٕ لۄکٕٹۍ چمچہٕ۔ تہٕ باقٕے مسالہٕ ترٛاوو نہٕ أسۍ یتھ کینٛہہ۔ پلاو مسالس منٛز چھِ آسان سٲری مسالہٕ ترٛٲیِتھ۔ تہٕ یہِ رلاوو أسۍ یہِ مسالہٕ ییٚتھۍ دانہِ ولس سۭتۍ تہٕ کرہون أسۍ یہِ تیار۔ تلہٕ چھُ گیس لوٚتُے۔ مےٚ چھِ نِمٕتۍ کینٛہہ مِکسٕڈ ڈرٛاے فرٛوٗٹ، یَتھ منٛز زَن آسہِ کاجوٗ، کِشمِش، بادام، بیٚیہِ چھِ پِستہٕ، بیٚیہِ چھِ یِم کھوٗپرٕ کھنٛجہِ کینٛہہ۔ یِمَن چھُ مےٚ نیُک نیُک تھوٚمُت کٔرِتھ، تہٕ أڑ ہَن ترٛاوٕ بہٕ ییٚتھۍ دانہِ وَلَس سۭتی، تہٕ أڑ ہَن تھاوٕ بہٕ بَچٲیِتھ، یہِ لَگہِ اَسہِ پَتہٕ سَجاونہٕ باپَتھ۔ تہٕ یِمَن ڈرٛاے فرٛوٗٹَن دِمو أسۍ ییٚتھۍ دانہِ وَلَس سۭتی تٔلِنۍ۔ تَلہٕ چھُ گیس لوٚتُے، تہٕ لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ یہِ کینٛژھن سیکنڈَن تیار۔ تہٕ کینٛہہ سیکنڈ گٔژھتھٕے ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ یہِ باسمت، یۄس اَسہِ گۄڈٕنٮ۪تھٕے وَزناونہٕ باپَتھ ٲس تھٲومٕژ۔ یَتھ ترٛاوو أسۍ یہِ سٲرٕے ہن۔ تہٕ بیٚیہِ یہِ ترٛٲیِتھ چھُ اَسہِ وۄنۍ یَتھ آب ترٛاوُن۔ یَتھ ترٛاوٕ بہٕ میٖژٕ کٔرِتھٕے ییٚمے کَپہٕ سۭتۍ 2 کَپ آب دُبی دُبی۔ زیادٕ آب ترٛاوَس نہٕ کینٛہہ، نَتہٕ بَنہِ یہِ پَلاو سون وُگرٕ ہیوٗ۔ تہٕ آب یوٗتاہ کَم گژھِ، تیوٗتاہ گژھِ اَسہِ پَلاو اَصٕل۔ تہٕ یہِ رَلٲیِتھ تھاوٕ بہٕ یَتھ وۄنۍ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرٕہون أسۍ وۄنۍ یہِ لٔتھسٕے پٮ۪ٹھ تیار، یوٗت کال وۄنۍ یہِ پَلاو پوٗرٕ تیار گژھِ۔ کینٛہہ مِنَٹ گٔژھتھٕے چھِ سون پَلاو وۄنۍ تیار۔ یہِ والہٕ بہٕ گیسہٕ پٮ۪ٹھٕ بۄن۔ وٕچھِو حظ، کیُتھ خوٗبصوٗرت تہٕ مَزٕدار پَلاو۔ تہٕ وۄنۍ نِمو أسۍ بانہٕ تہٕ أتھۍ بانَس منٛز پھِرو أسۍ یہِ پَلاو۔ وٕچھِو حظ، اَتھ کیُتھ رنٛگ تہِ چھُ کھوٚتمُت تہٕ ماشاء اللہ چھُ یہِ مَزٕدار تہِ، تِکیٛازِ مُشکہٕ تَلٕے چھُ باسان یہِ کیُتھ مَزٕدار آسہِ۔ اگر تۄہہِ تہِ چھُو پَلاو گژھان خۄش، یہِ پَلاو کٔرۍزیو تُہۍ ضروٗر ٹرٛاے۔ یا اگرے پوٚژھ یِیہِ اچانک تہٕ پٔژھِس تھٲیِو تُہۍ برٛونٛہہ کَنہِ، تٔمِس تہِ یِیہِ یہِ پَسنٛد۔ تہٕ اَتھ ہیٚکِو تُہۍ ماز یا کۄکُر تہِ رَلٲیِتھ تہٕ تَمہِ سۭتۍ تہِ گژھِ اَتھ زیادٕ پَہَم مَزٕ۔ پٮ۪ٹھٕ سجاوو أسۍ یہِ دانہِ وَل سۭتۍ، بیٚیہِ ترٛاووس کینٛہہ ڈرٛاے فرٛوٗٹ تہٕ تیار چھُ سون أزیُک خاص دانہِ وَل پَلاو۔ یَتھ دانہِ وَل پَلاوَس سۭتۍ تھاوو أسۍ یہِ دانہِ وَل ژیٚٹِنۍ تہِ، یۄس مےٚ بَنٲومٕژ چھِ مِکسر گرٛاینڈر استعمال کٔرِتھ۔ یُس اَسہِ پوٚژھ اوس آمُت، سُہ گوٚو واریاہ خۄش یہِ پَلاو کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ پَلاو پَسنٛد آمُت تہٕ تُہۍ تہِ بَنٲیِو۔ اِنشاء اللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔